اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم پہلے بچہ السلام علیکم کبھی آواز سے گارڈنو کلاس ہے سیکس تک خطر سبجیکٹ چھو میں اور یہ دن تاریخ چھو سو چھو بیسک جیمیٹریکل آئیڈیا کے اس پر تو امیچ ایکسرسائز 4.6 اور کوشچن نمبر چھو 2 آز ایکسپلین کرو گو ایکسرسائز 4.6 کی جو نمبری ہے جو ایکسرسائز ہے اس کا جو کوشچن نمبر 2 ہے اس کو آج ہم سالو کرنے جا رہے ہیں اور ساتھ ساتھ ہم اس کا تیسرا کوشچن بھی کریں گے تو سب سے پہلے ہم کوشچن نمبر 2 دیکھیں گے کوشچن نمبر 2 کیا ہے تو اس کو بعد میں سالو کرنے کی کوشش کریں گے تو اس کے بعد ہم کوشچن نمبر 3 کی طرف بڑھیں گے ٹھیک تو سب سے پہلے ہم کوشچن نمبر 2 پڑھیں گے کوشچن نمبر 2 کیا ہے Every diameter of a circle also a chord. اس کے دو پارٹس ہیں جو کوشچن نمبر 2 ہے اس کے دو پارٹس ہیں اے اینڈ بی تو اے پارٹ جو ہے سو چھ یہ کہ کیا پرتھ کانہہ ڈائمیٹر یہ جو سرکلس مزہ آسان چھ سو چھ کارڈ یوان مان گو ایوری ڈائمیٹر ان اے سرکل از اے کارڈ یہ چھ گۄڈنیک پارٹ اتھ سوال دوم سوال بی پارٹ از ایوری کارڈ آف سرکل آلسو ڈائمیٹر کیا ہر ایک کارڈ جو سرکل میں ہوتا ہے کیا وہ ڈائمیٹر ہے تو یہ ہمیں یہاں بتانی ہے تو سب سے پہلے ہم بات کریں گے اس اے پارٹ کے بارے میں یہ چھ ون کہ یوزن اخ سرکل آسان سرکلس من آسان ڈائمیٹر دیکھو نا پرتھ کانہہ ڈائمیٹر آسان کارڈ گوڈ گھس تھی یہ سمجھ گبرو کہ یو زن یہ کارڈ ڈائمیٹر کیا ہچم تھی اوتر گڈنکس لیکچر دوران یا ہچنم یت کر تھوڑا تمہن مائنڈ ریفریش بی یو زن ڈائمیٹر آسان ڈائمیٹر ز پراپرٹیز آسان ات پراپرٹیز گئی یہ کہ یو زن لائن سیگمنٹ ات مز تراوان سو لائن سیگمنٹ کیا سا کران سچ ٹچ کران دا باؤنڈریز آف دا سرکل سرکمفرنس آف دا سرکل یو زن سرکمفرنس سرکل آسان سہ گئی اکیلن باؤنڈریز یتامت یور گئی ساری اند گو یو زن لائن سیگمنٹ مز ترا سہ ات باؤنڈری ٹچ کران گو اینڈ پوائنٹس لائن سیگمنٹ آسان تم ٹچ کران کر دا سرکمفرنس یا دا باؤنڈری آف دا سرکل گئی ات پراپرٹی ڈائمیٹر بیچ بیاکھ ڈائمیٹر پراپرٹی یہ کہ سہ سا پاس گھن تھرو سینٹر گو یہ زن سینٹر آسان کت سرکلس تم مز کیا سا پاس گھن یہ لائن سیگمنٹ اس پہ ڈسائڈ کران کہ یہ سا ڈائمیٹر یہ سا گو ڈائمیٹرس من وچ زہ پراپ اکھ یہ کہ لائن سیگمنٹ باؤنڈرین دون ٹچ کران دویم یہ سا سینٹر مز پکان گو تھرو پاس دا سینٹر ٹھیک یہ لائن سیگمنٹ گو یت ہیکو اس ونت چونکہ یہ کوشچن نمبر 3 یو ڈایاگرام یت بنائی تو بہ ہچنا تو یت پہ تو کوشچن نمبر 2 تو گو یو زن یہ نیم بے یہ لائن سیگمنٹ سینٹر من گو یہ گو ڈایامیٹر دس از دا ڈایامیٹر آف دا سرکل ٹھیک امہ پتہ اس کارڈ وچھن کارڈس من اکھ بھی پراپرٹی آسان سو گو یہ پراپرٹی لائن سیگمنٹ دون یہ سائڈن سرکمفرنسس آف دا سرکل ٹچ کران سب گو یہ لائن سیگمنٹ روم یہ نیم سائڈ تو سرکمفرنس ٹچ کران نیم سائڈ تو سرکمفرنس ٹچ کران کت سرکل کس سرکمفرنس گو یہ اندی باؤنڈری آسان سرکل گو یہ یا یو زن یہ لائن سیگمنٹ یہ کیا سا گئی کارڈ یہ کیا سا گئی کارڈ تو کارڈ یہ ڈائمیٹر اوت سمجھ وہ چھ ونان کہ از ایوری ڈائمیٹر کیا پرتھ کانہہ ڈائمیٹر سمجھ یہ گو اکھ ڈائمیٹر اگر اتھ کن بیاکھ تراو یہ گو بیاکھ ڈائمیٹر بیاکھ ترا تو اتھ کن اس گو ڈائمیٹر ٹھیک کیا پرتھ کانہہ ڈائمیٹر کارڈ آسان ڈیفنیٹلی پرتھ کانہہ ڈائمیٹر بالکل کارڈ آسان تکیاز کارڈچ پراپرٹی چھ ڈائمیٹرس من سہ گو یہ کہ یہ سا دون یا سائڈن باؤنڈری ٹچ کران ٹھیک توے ہیکو اس ونت کہ ڈائمیٹر سا چھ کارڈ ڈائمیٹر سا چھ کارڈ گو گۄڈنکس پارٹس تھو جواب یہ گو پرتھ کانہہ ڈائمیٹر سا کارڈ آسان ٹھیک امہ پتہ بی پارٹ کیا بی پارٹ ون ایوری کارڈ آف آف اے سرکل آلسو اے ڈائمیٹر کیا پرتھ کانہہ یُس زن کارڈ چھ سرکلس مز آسان کیا سہ ہیکہ ڈائمیٹر تہ ٲسِتھ یہ گو کارڈ
یہ ہیٚکہِ نہٕ ڈایمیٖٹر ٲسِتھ کیٚنٛہہ. ڈایمیٖٹر تہِ اَتھ چھِ اَکٕے فٲیدٕ یا پرٛاپرٹی اَتھ. سۄ گٔے یہِ پرٛاپرٹی کہِ یہِ ٲس اَسہِ دۄن سایڈَن باوُنٛڈرٛی ٹَچ کَران. یُس زَن اَتھ بیٛاکھ پرٛاپرٹی گژھِ سۭتۍ سُہ گٔے یہِ ٲس اَسہِ سٮ۪نٹَر مٔنٛزۍ پاس گژھان. سۄ چھِنہٕ یَتھ کیٚنٛہہ, یہِ ہٮ۪کو کُنہِ تہِ جایہِ بَنٲوِتھ. یہِ ہٮ۪کہِ کہِ یَتَتھ بَنٲوِتھ, یہِ ہٮ۪کہِ میٛانہِ جایہِ تہِ بَنٲوِتھ. ٹھیٖک گوٚو کارڈ چھُنہٕ آسان, پرٛٮ۪تھ کانٛہہ کارڈ چھُنہٕ ڈایمیٖٹر آسان کیٚنٛہہ. اِسلیے گوٚو یَتھ نوٚو. تہٕ مۄکلیو دوٚیِم سوال. اَمہِ پَتہٕ چھُ گوٚبرِ ترٛیٚیِم سوال, اِمپاٹَنٛٹ سوال, اَصٕل سوال. یہِ چھُ وَنان ڈرٛا اَنی سٔرکٕل اینٛڈ مارٕک اِٹ سٮ۪نٹَر ریڈیَس ڈایمیٖٹَر سٮ۪کٹَر سیگمٮ۪نٛٹ اِنٹیٖریَر پویِنٛٹ ایٚکسٹیٖریَر پویِنٛٹ تہٕ آرٕک. ٹھیٖک گوٚو دِس اِز دَ کوسچن نمبر تھٲڈ. یہِ چھُ وَنان تُہۍ کٔرِو سُہ کٲم, تُہۍ بَنٲیِو اَکھ سٔرکٕل اَکھ, یہِ ڈرٛا اےٚ سِمپٕل سٔرکٕل. یہِ چھُ تۄہہِ مےٚ پٔتمہِ لَٹہِ ووٚنمُت, اَمہِ برونٛٹھ لیکچرَس منٛز تہِ ووٚنمُت کہِ ییٚلہِ تُہۍ سٔرکٕل ٲسِو بَناوان, گۄڈنٮ۪تھٕے ٲسِو اَنان کَمپاس. کَمپاس اوٚن تہٕ ییٚمہِ یا میجَرمٮ۪نٛٹ مُطابِق یژھِو تُہۍ سٔرکٕل بَنہِ تیوٗتاہ کٔرِو سُہ اوٚپُن, تَمہِ پَتہٕ ہیٚکِو تُہۍ سٔرکٕل کھیٖنچِتھ. تہٕ سٔرکٕل بَناونہٕ خٲطرٕ ضروٗری کَمپاسٕچ ضوٚرَتھ, یُس مےٚ تۄہہِ پٔتمہِ لَٹہِ ہوو. چوٗنٛکہِ ییٚتہِ بَنوو مےٚ اَکھ سٔرکٕل اَکھ, أتھۍ سٔرکٕلَس منٛز اَسہِ ہاوٕنۍ یِم سٲری پویِنٛٹٕس یِم یِم ؤنمٕتۍ چھِ. سَپوز یہِ چھُ وَنان گۄڈٕنٮ۪تھ ہاو سا ژٕ یَتھ سٔرکٕلَس منٛز سٮ۪نٹَر. گوٚو سٮ۪نٹَر چھُ سُہ یہِ جاے یِوان ماننہٕ یَتہٕ تُہۍ کَمپاسٕچ سُہ یُس زَن سُہ یہِ شارٕپ پویِنٛٹ آسان چھُ یا سُہ یَتھ سٕژَن ہِش وَنان چھُ, یَتَس سُہ لَگہِ, یَتَس سُہ فِکٕس گژھِ رَفَس اَنٛدَر یا کاپی اَنٛدَر, پَتہٕ أنٛدۍ أنٛدۍ گُمٲیِو تہٕ سٔرکٕل بَنٲیِو. تہٕ یُس زَن سُہ پویِنٛٹ آسان سُہ یُس زَن یہِ ٹِپ آف کُس چھُ بَناوان کَمپاس, سُہ کیٛاہ چھُ یِوان سٮ۪نٹَر ماننہٕ. یہِ یا تہٕ گوٚو یہِ سٮ۪نٹَر, دِس اِز دَ سٮ۪نٹَر آف دَ سٔرکٕل, یَتھ نہٕ تھاو ناو تھوٚو او. گوٚو سٮ۪نٹَر کیٛاہ چھُو یَتھ او. ٹھیٖک مۄکلیو سٮ۪نٹَر. اَمہِ پَتہٕ چھُ اَسہِ ہاوُن ییٚتھی سُہ چھُ سٔرکٕلَس منٛز ہاوُن اَسہِ ریڈیَس. ہٲیِو سُہ ریڈیَس, بِلکُل ریڈیَس. یہِ ٲسِو بہٕ وُنۍ بوزان تُہۍ گۄڈٕ دوٚیمِس سوالَس منٛز, ریڈیَس چھِ کہِ یہِ لایِن سیکنٛڈ یُس زَن دۄن باوُنٛڈریٖزَن ٹَچ کَران چھِ اور سٮ۪نٹَر مٔنٛزۍ پَکان چھُ. تیٚلہِ کیٛاہ چھِ ریڈیَس؟ بی تہٕ سی. بی تہٕ گوٚو بی تہٕ سی چھِ کُس بی تہٕ نہ سُہ گوٚو ڈایمیٖٹَر. ریڈ گۄڈٕ وٕچھو ریڈیَس. ریڈیَس گوٚو ییٚتہِ پٮ۪ٹھ ترٛاوتہٕ یَتھ تامَتھ اَکھ لایِن سیگمٮ۪نٛٹ, ییٚتہِ پٮ۪ٹھ ترٛاوتہٕ اَکھ لایِن سیگمٮ۪نٛٹ, یِم گٔے ریڈیَس. وۄنۍ کیٛاہ گٔے ریڈیَس؟ دِس اِز ریڈیَس. یہِ ہسا یہاں تک ریڈیَس. گوٚو سُہ لایِن سیگمٮ۪نٛٹ یوٗز سٮ۪نٹَر وۄتھان چھِ, تَمہِ پَتہٕ چھِ کَتہٕ یا پَکان اینٛڈ پویِنٛٹ چھُ اَمیُک آسان باوُنٛڈرٛی آف دَ سٔرکٕل. گوٚو سٮ۪نٹَر پٮ۪ٹھ یا وٲژ لایِن سیگمٮ۪نٛٹ وٲژ باوُنٛڈرٛی پٮ۪ٹھ, نیٚبرِ وٲژ لایِن سیگمٮ۪نٛٹ وٲژ باوُنٛڈرٛی پٮ۪ٹھ کوٚرُن ٹَچ, نیٚبرِ وٲژ لایِن کٔرٕن باوُنٛڈرٛی پٮ۪ٹھ. گوٚو اَکھ زٕ تہٕ ترٛےٚ لایِن سیگمٮ۪نٛٹ یِم چھِ اَتہِ ریڈیَس. ٹھیٖک تُہۍ ہیٚکِو اَکھ ہَتھ تہِ ؤنِتھ. گوٚو او اے ؤنۍتو, او بی ؤنۍتو, او سی ؤنۍتو. فِلحال ووٚن مےٚ او اے. او تہٕ اے پٮ۪ٹھ ترٛٲو مےٚ اَتھ لایِن. لایِن مطلب گوٚو یہِ ہسا چھِ لایِن سیگمٮ۪نٛٹ, تِکیٛازِ اَتھ چھِ زٕ اینٛڈ پویِنٛٹ. ڈایمیٖٹَر, ڈایمیٖٹَر چھُ آلریڈی پَتہ سُہ لایِن سیگمٮ۪نٛٹ یُس زَن سٮ۪نٹَر مٔنٛزۍ پَکان چھِ, سٮ۪نٹَر مٔنٛزۍ پَکان پَتہٕ چھِ بٕتھِ بونٛٹھ یُس زَن دۄن ٹَچ کَران. ٹھیٖک گوٚو بی تہٕ سی کیٛاہ گوٚو؟ ڈایمیٖٹَر. اَتھ تہِ ترٛوو مےٚ پٮ۪ٹھ کَنۍ یہِ لایِن ہِش, اَمہِ مطلب یہِ ہسا چھِ لایِن سیگمٮ۪نٛٹ. گوٚو کٕلیَر. اَمہِ پَتہٕ سٮ۪کٹَر, سٮ۪کٹَر کیٛاہ گوٚو؟ بی او اے. سٮ۪کٹَر گوٚو سُہ لایِن یہِ ہا سُہ ایریا نیم سٔرکٕل یُس زَن دۄیو ریڈیوسو سۭتۍ تہِ بیٚیہِ یُس زَن یہِ آرٕک آسان چھِ بَنہِ. گوٚو رِجَن یا اپوزِشَن اَپٲرۍ سٔرکٕل وِچ اِز میڈ اَپ آف ٹوٗ ریڈیَس اینٛڈ آرٕک. تَتھ پورشَن چھِ وَنان یہِ ہَسا گوٚو سٮ۪کٹَر. مگر یہِ تھاوو شیڈِڈ پورشَن, تِکیٛازِ تیٚلہِ چھِ یَپٲرۍ تہِ سٮ۪کٹَر, تِکیٛازِ یَتھ تہِ چھِ نَمبر ریڈیَس, بیٚیہِ چھُس اَکھ یہِ آرٕک. اِسلیے أسۍ کَرو کٲم, یَتھ ترٛاوو شیڈِڈ پورشَن, أسۍ تھاوو یِہوٚے مُجراوو, یہِ ہَسا گوٚو سٮ۪کٹَر. دِس اِز نون ایز سٮ۪کٹَر. سَوَ تھوٚو مےٚ ییٚتہِ لیکھِتھ سٮ۪کٹَر ہَسا چھِ بی او اے. گوٚو یہِ پورشَن ہَسا چھِ سٮ۪کٹَر, یہِ پورشَن چھِ سٮ۪کٹَر. اَمہِ پَتہٕ کیٛاہ چھِ اَسہِ سیگمٮ۪نٛٹ. سیگمٮ۪نٛٹ گوٚو سُہ پورشَن یُس زَن کارڈَس تہٕ بیٚیہِ آرکہِ سۭتۍ بَنہِ. پورشَن وِچ اِز میڈ اَپ آف اےٚ کارڈ اینٛڈ آرٕک. آرٕک أکیٛاہ یہِ ییٚتہِ پٮ۪ٹھ یَتامَتھ. ٹھیٖک گوٚو یَتھ تۄہہِ گوٚو ڈی ای کیٛاہ گوٚو تیٚلہِ؟
The point is on the area to your yes ago, yeah, segment. Yekago segment. The DE is the segment of the yeah, circle. Mokya, interior point. Interior point the super user yeah, must a circle from Kushi. It's already interior point yet. Oh, love it, oh, job. Input push the yeah, exterior point. Due to when never been another yeah, circle, when you want exterior point. It is too much as exterior point, yeah. T, go F go what? Yeah, exterior point. Exterior point goes F. T, input push to the arc. Arc is a part of the wing. Yet, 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 B, A to D is the arc, B to D is the arc. So you can't arc a yet, yeah, D, many color D E. After the initial personal tag in select, but the D E is such arc, D is such arc. The number is the point is the young as yet circles, yeah, yeah, banana path, height, height, circles must cut just no point as locate, gasan. Then we should, inshallah, we have to ask for your sandwich. The Bureau of Sawadi is just a salam alaikum.